أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أرأيت الذي يكذب بالدين، فذلك الذي يدع اليتيم، ولا يحض على طعام المسكين. فويل للمصلين، الذين هم عن صلاتهم ساهون، الذين هم يراءون ويمنعون الماعون. وۄنۍ تھاوو بیٚیہِ توجہ، کیونکہ قرأت، تلاوت معنو گوٚو زیٚوِ سۭتۍ پرُن، الفاظ ادا کرنس ناو چھُ تلاوت یا قرأت۔ لہذا زیٚوِ الفاظ درست پرٕنۍ چھِ یِوان۔ درست الفاظو سان تلاوت کرٕنۍ، یِہوٚے تلاوت چھِ معتبر۔ لہذا پٔرِو، وۄنۍ پرٕ بہٕ، تُہۍ تہِ پٔرِو، پٔرِو۔ أرأيت الذي۔ أرأيت الذي۔ رُکتو۔ اَتٮ۪ن چھِ أسۍ غلطی کران۔ أسۍ چھِ پران أرأيت الذي۔ کیٛاہ؟ أر۔ مےٚ لیوٚکھ یہِ لفظ، تُہۍ تھٲیِو دھیان۔ أسۍ چھِ پران أرأيت الذي۔ وٕچھِو، ہمزہ زبر أ، را زبر، کیٛاہ گوٚو؟ أرا۔ وۄنۍ اگر أسۍ پرو أرأيت الذي، اَسہِ دیُت اَتہِ یہِ جزم یِتھ پٲٹھۍ۔ کیٛاہ دیُتُس؟ أر، أرأيت الذي۔ یہِ غلط۔ یہِ چھُ صحیح۔ صحیح کیٛاہ چھُ لفظ؟ أرا۔ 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 تُہۍ پٔرِو۔ أرا۔ پٔرِو۔ أرا۔ کیٛاہ چھُ؟ أرا۔ أرأيت الذي۔ أرأيت الذي۔ يكذب۔ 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 بالدين۔ بالدين۔ أرأيت الذي۔ أرأيت الذي۔ يكذب۔ يكذب۔ بڑِ بڑِ، يكذب۔ يكذب۔ بالدين۔ بالدين۔ فذلك الذي۔ فذلك الذي۔ يدع۔ يدع۔ اليتيم۔ يتيم۔ بس، یہِ اکھ لفظ یتھ منٛز چھِ أسۍ غلطی کران۔ أسۍ چھِ پران فذلك الذي يدع۔ کیٛاہ پران؟ يدع۔ گۄڈٕنیتھ توجہ سان بوٗزِو، أسۍ کۭژاہ بٔڑ غلطی چھِ کران۔ یہِ اکھ غلطی سمجھِو تُہۍ بڑٕ گہرٲیی سان۔ وۄنۍ وٕچھِو تُہۍ مےٚ کُن۔ وٕچھ حظ۔ فی الحال لیکھو یوٗتُے۔ أسۍ چھِ پران فذلك الذي يدع۔ کیٛاہ پران؟ يدع۔ کیٛاہ چھِ پران؟ يدع۔ يدع۔ کیٛاہ چھِ پران؟ تھٲیِو تُہۍ مےٚ کُن توجہ۔ أسۍ چھِ پران فذلك الذي يدع۔ کیٛاہ چھِ پران؟ يدع۔ لفظ کیٛاہ چھُ؟ سُہ تہِ لیکھو ییٚتٮ۪تھ۔ یہِ گوٚو يدع۔ کیٛاہ گوٚو؟ يدع۔ يدع۔ یہِ گوٚو يدع۔ کیٛاہ گوٚو؟ عینس پٮ۪ٹھ کیٛاہ چھُ؟ تشدیٖد۔ مےٚ وَنے تشدیٖد والہِ حرفہٕ گوٚو دو بار پڑھا جاتا ہے۔ اکھ چھُ یِوان پننہِ برٛونٛہہ یُس حرف آسہِ تَس سۭتۍ پرنہٕ، بیٚیہِ چھُ یِوان پانہٕ۔ وٕچھِو، پٔرِو، یا زبر یا۔ دال عین پیش گوٚو دُع، عین پیش گوٚو عُ۔ یہِ نا ڈبل پرُن۔ یعنی یتھ پٮ۪ٹھ تشدیٖد آسہِ، سُہ کتہِ پرُن؟ دو مرتبہ۔ اکھ پرو پننہِ برٛونٛہہ یُس حرف آسہِ تَس سۭتۍ، بیٚیہِ پرو پانہٕ۔ أتھۍ چھِ وَنان ڈبل۔ گوٚو یدعو چھُ۔ کیٛاہ چھُ؟ یدعو۔ اگر أسۍ پرو فذلك الذي يدع ال، يدع ال چھُ أسۍ پرو يدعو ال۔ يدعو مطلب چھُ پَے کیٛاہ، اگر صحیح پرو۔ أرأيت الذي يكذب بالدين۔ ذرا ؤنِو تٔمِس نفرس، تٔمِس شخصس، ابو جہلس متعلق کیٛاہ چھِ تُہنٛز راے، یُس جُٹلاوان چھُ قیامتہٕ کِس دۄہس۔ فذلك الذي يدع اليتيم۔ بیٚیہِ چھُ سُہ یتیٖمن کیٛاہ دِوان؟ دَکہٕ۔ کیٛاہ چھُ دِوان؟ چھوڑ دیتا ہے۔ يدع اليتيم، يدع اليتيم۔ فذلك الذي يدع ال۔ وۄنۍ کیٛاہ گوٚو لفظ؟ يدع۔ کیٛاہ گوٚو؟ يدع ال۔ کیٛاہ؟ يدع ال۔ ولا يحض۔ کیٛاہ؟ ولا يحض۔ ولا يحض۔ کیٛاہ؟ يحض۔ يحض۔ کیٛاہ؟ يحض۔ وٕچھِو، مےٚ چھُنہٕ ترجمہٕ وٕچھنہٕ فِلحال تُہۍ سمجھو لفظ۔ ؤنِو، یا زبر؟ یا۔ یا زبر؟ یا۔ یا۔ یہِ چھُ ضاد حظ۔ کیٛاہ چھُ؟ ضاد۔ یَتھ پٮ۪ٹھ ترٛٲوِتھ تشدیٖد۔ يحض۔ یا زبر یا۔ یہِ چھُ ہا لام کَس سۭتۍ؟ ضادس سۭتۍ۔ دَبُن چھُنہ؟ يحض۔ کیٛاہ؟ يحض۔ أتھۍ چھُ پَتہٕ ترٛاوُن شروٗعس منٛز۔ یہِ چھُ پَتہٕ ولا، پَتہٕ چھُ سہل۔ ولا۔ مگر غلطی چھِ أسۍ ییٚتٮ۪ن کَران۔ یہِ چھُ پَتہٕ ولا يحض۔ يحض۔ یہِ چھُ ولا يحض۔ کیٛاہ چھُ؟ ولا يحض۔ ولا، مےٚ کُن وٕچھِو تُہۍ۔ ولا يحض۔ کیٛاہ؟ ولا يحض۔ یہِ کیٛاہ چھُ؟ يدع۔ کیٛاہ چھُ؟ يدع۔ يدع چھُنہ؟ يدع۔ کیٛاہ چھُ؟ يدع۔ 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 اور یہِ چھُ ولا يحض۔ ولا۔ يحض۔ وۄنۍ پٔرِو تُہۍ شروٗع پٮ۪ٹھ یہِ آیت۔ پٔرِو۔ أرأيت الذي أرأيت الذي يكذب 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 بالدين بالدين فذلك الذي فذلك الذي يدع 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 اليتيم اليتيم ولا يحض ولا يحض یا زبر۔ یا۔ پٔرِو، یا زبر۔ یا۔ ہا ضاد پیش، حض۔ ضاد پیش۔ کیٛاہ؟ ولا يحض۔ ولا يحض۔ ولا يحض۔ على طعام ال۔ على طعام ال۔ أسۍ چھِ پَران على طُ، طُ پَران یِتھ پٲٹھۍ۔ وٕچھِو، أسۍ چھِ پَران یِتھ پٲٹھۍ۔ أسۍ چھِ پَران طُ، پَران چھِ أسۍ طُعامِ۔ کیٛاہ چھِ پَران؟ طُ، طُ۔ یہِ چھُنہٕ طُ کینٛہہ، یہِ چھُ لفظ طعام۔ کیٛاہ چھُ؟ طعام۔ ولا يحض على طعام۔ طعام۔ یَتھ پٮ۪ٹھ زبر ترٛاوُن۔ طعام۔ کیٛاہ چھُ؟ طعام۔ ولا يحض۔ ولا يحض۔ على طعام۔ على طعام۔ المسكين۔ المسكين۔ فويل لل۔ فويل لل۔ المصلين۔ المصلين۔ الذين هم۔ الذين هم۔ عن صلاتهم۔ عن صلاتهم۔ ساهون۔ ساهون۔ الذين هم۔ الذين هم۔ يراءون۔ يراءون۔ ويمنعون۔ ويمنعون۔ الماعون۔ الماعون۔ پٔرِو وۄنۍ مےٚ سۭتۍ۔ أرأيت الذي يكذب بالدين۔ أرأيت الذي يكذب بالدين. فذلك الذي يدع، يدع، يدع اليتيم. فذلك الذي يدع اليتيم. ولا يحض. ولا يحض. على طعام. على طعام. المسكين. المسكين. فويل للمصلين. فويل للمصلين. الذين هم. الذين هم. عن صلاتهم. أرأيت الذي يكذب بالدين۔ وۄنۍ ییٚلہِ الفاظ گٔے درست، تَمہِ پتہٕ چھُ مختصر ترجمہٕ۔ أرأيت، ہا؟ أرأيت۔ الذي يكذب بالدين۔ یعنی تُہۍ کیٛاہ چھِو وَنان؟ یہِ چھُ نبی پاکس خطاب۔ کٔمِس؟ نبی اکرم علیہ الصلوۃ والسلامس۔ تُہۍ کیٛاہ چھِو وَنان؟ تُہٕنٛز راے کیٛاہ چھِ تٔمِس نفرس متعلق؟ یا تۄہہِ وٕچھوا سُہ نفر، الذي يكذب بالدين، یُس تکذیب چھُ کران اور جھٹلاوان چھُ دیٖن۔ دیٖن گوٚو بدلُک دۄہ، سُہ کُس چھُ؟ مٲدانِ بعث بعد الموت، دوبارٕ زِندٕ گژھنہٕ پتہٕ آسہِ پتہٕ جزا سزا، چھُنہ؟ بدلُک دۄہ آسہِ، یوم الدین، تَتھ چھِ وَنان دیٖن۔ دیٖن کیٛاہ تہِ؟ بدلے کا دن۔ یُس یہِ بدلُک دۄہ چھُ، بدلُک دۄہ گژھِ تیٚلہِ، ییٚلہِ دوبارٕ اِنسان پتہٕ زِندٕ گژھِ۔ مرنہٕ پتہٕ دوبارٕ ییٚلہِ زِندٕ گژھِ، پتہٕ لگہِ بدلُک دۄہ۔ اور ظٲلمس یی پنُن دِنہٕ، پننہِ ظُلمُک سزا، اور نیکوکارس یی پننہِ نیکین ہُنٛد کیٛاہ دِنہٕ؟ بدلہٕ تہٕ جزا۔ تُہٕنٛز راے کیٛاہ چھِ تٔمِس نفرس متعلق یُس تکذیب چھُ کران بعث بعد الموت؟ یہِ کیٛازِ چھُس کران؟ أمِس زٕ بُرٲیی، زٕ خصلت کَرِ أمۍ سٕنٛز بُرٕ پروردگارن بیان۔ دوٚپُن، فذلك الذي يدع، یہِ چھُ اَمہِ موٗجوٗب، یہِ چھُ، یہ اس وجہ سے، یہ وہ شخص ہے يدع اليتيم، یُس یتیٖمن دِوان دَکہٕ۔ کیٛاہ چھُ دِوان؟ یہِ چھُ یتیٖمس کران دَکہٕ دِوان۔ اور مےٚ کیٛاہ کرِ پگاہ؟ تَتہِ کُس آو وٕچھِتھ؟ مرنہٕ پتہٕ کُس گژھِ دوبارٕ زِندٕ؟ یہِ چھُ یتیٖمس کیٛاہ دِوان؟ نبی رحمتو فرموو، ساروی کھۄتہٕ بہتریٖن دسترخوان چھُ سُہ۔ ؤنِو۔ ساروی کھۄتہٕ بہتریٖن دسترخوان چھُ سُہ۔ دسترخوان چھُ سُہ، یتھ منٛز یتیٖم بچہِ آسہِ۔ اللہ۔ ساروی کھۄتہٕ بہتریٖن ولیمہ، دعوت چھِ سۄ، یتھ منٛز غریٖب یی بُلاونہٕ، یتیٖم یی بُلاونہٕ۔ ساروی کھۄتہٕ بدتریٖن دسترخوان اور بدتریٖن دعوت چھِ سۄ، یتھ منٛز نہٕ غریٖب تہٕ یتیٖم یی بُلاونہٕ۔ حدیث پاکس منٛز چھُ، اگر یتیٖم بچہِ سمکھِ، پتہٕ ترٛاوو تٔمِس کلس پٮ۪ٹھ کیٛاہ تھاووس؟ اَتھٕ۔ اَتھ اَتھس تل یہِ تہِ أمۍ سٕنٛدِ مسواد یِن، پروردگار کرٮ۪س کیٛاہ؟ نیکی چھُ لیکھان۔ کیٛاہ چھُ لیکھان؟ نیکی۔ لہذا یُس مزاج اُمتس منٛز بنیومُت کہِ أسۍ چھِ خبر کتہِ کتہِ یار انان دعوتس پٮ۪ٹھ، لیکن یہِ ہمساے یتیٖم غریٖب چھُ آسان أتتھٕے، أسۍ چھِنہٕ أمِس بُلاوان۔ ییٚلہِ کہِ ولیمہ معنی گوٚو یہِ نہٕ کینٛہہ، ییٚمۍ مےٚ پرٛژھ سُے مےٚ پرٛژھِ، ییٚمۍ دعوت کٔرٕم تہٕ بس سُے کرِ، نہ نہ، بلکہِ غریٖب یتیٖم مسکیٖن کھیٛاناوُن چھُ اصل شریعتُک ناو دعوت۔ سۄ ولیمٕچ دعوت ٲسِن، سۄ کانٛہہ۔ لہذا غریٖب، یتیٖم، ہمساے، یِم گژھن مٔشراوٕنۍ۔ اللہ تعالیٰ ہن کیٛازِ کٔر أمِس ابو جہل سٕنٛز مذمت؟ أمِس کیٛاہ چھِ اکھ بُرٕ صفت ؤنِو؟ یہِ اوس یتیٖمن کیٛاہ دِوان؟ سانہِ دۄہ گژھِ یتیٖمن دَکہٕ لگُن مُسلمانن ہٕنٛدِ ذٔریعہٕ، یا أمۍ سُنٛد حق کھیوٚن یتیٖم سُنٛد، زن بوٚرُن یٔڈ منٛز نار، ییٚمۍ کٲنٛسہِ یتیٖم سُنٛد کیٛاہ کھیوٚو؟ ییٚمِس مول مَرِ، گۄڈٕنٮ۪تھ چھِ یتیٖم وَنان تٔمِس، ییٚمِس مول مَرِ۔ اِنسانَن منٛز چھُ وَنان یتیٖم تٔمِس، ییٚمِس مول مَرِ، لیکن بَچہٕ آسہِ نابالغ، تٔمِس وَنان یتیٖم۔ یُس بالغ گوٚو، 30 وُہُر آسہِ، 40 وُہُر آسہِ، تٔمِس چھِ کٔشیٖرِ منٛز وَنان، سُہ گوٚو یتیٖم، سُہ چھُنہٕ یتیٖم۔ بالغ آسہِ، پَتہٕ مَرٮ۪س مول، تَتھ کیٛاہ وَنان؟ یتیٖم۔ جانوَرَن منٛز اگر موج مَرِ، تٔمِس چھِ وَنان یتیٖم۔ فذلك الذي يدع اليتيم۔ سُہ ہسا اوس یتیٖمن دِوان کیٛاہ دِوان؟ دَکہٕ۔ ولا يحض على طعام المسكين۔ بُرٕ صفت کیٛاہ ٲس أمِس ابو جہلس دوٚیِم؟ یہِ اوس نہٕ، اکھ اوس پانہٕ تہِ کھیٛاناوان کینٛہہ، پانہٕ تہِ اوس نہٕ خرٕچ کران، پانہٕ تہِ اوس نہٕ خرٕچ کران، پانہٕ تہِ اوس نہٕ یتیٖمن مسکیٖنن کھیٛاناوان کِہیٖنۍ، بیٚیِس تہِ اوس دَپان، ہے، ژٕ کھیٛانٲیزٮ۪کھ نہٕ یِم کینٛہہ۔ اکھ گوٚو پانہٕ بٔخیٖل، بیٛاکھ گوٚو بیٚیِس بُخلٕچ کیٛاہ دِنۍ؟ حدیث پاک چھُ یہِ مفہوٗم، حدیث الفاظ چھِ مےٚ یاد۔ نبی تاجدارن فرموو علیہ الصلوۃ والسلام، فرمووُکھ، اگر جٲہِل آسہِ، کیٛاہ آسہِ؟ جٲہِل۔ جٲہِل حظ اَن پَڑھ، محض مُڑٕ ییٚمِس وَنان کٲشِر پٲٹھۍ۔ اگر مُڑٕ آسہِ سخی، کیٛاہ آسہِ؟ سُہ چھُ تٔمِس عٲبِد سٕنٛدِ کھۄتہٕ بہتر، عٲبِد۔ تٔمِس عٲبِد سٕنٛدِ کھۄتہٕ یُس بخیل آسہِ۔ بیٚیہِ دۄہراوٕ بہٕ یہِ حدیث پاک۔ نبی تاجدار فرموو، اَن پَڑھ سخی، کانٛہہ چھُنہٕ آسان مُڑٕ بِچارٕ، لیکن سخی، اَتھٕ چھِس آسان یَلہٕ، سخاوت کران۔ کَتھ چھو تۄہہِ فِکرِ؟ فرمووُکھ، سُہ چھُ بہتر، اگرچہِ اَن پَڑھ چھُ۔ تی چھُنہٕ عبادت کران، سخی چھُ۔ سُہ چھُ تٔمِس عبادت گُزار سٕنٛدِ کھۄتہٕ کیٛاہ؟ افضل تہٕ بہتر، یُس کیٛاہ چھُ؟ بخیل۔ یہِ فرموو نبی پاک صلی اللہ علیہ وسلم۔ اور سخی چھُ آسان خدایس۔ اکھ گوٚو پانہٕ تہِ اوس کھیٛاناوان، بیٚیَن تہِ اوس۔ ولا يحض، یہ نہیں ابھارتا تھا۔ یعنی ترغیب اوس نہٕ دِوان کینٛہہ یتیٖمن ہٕنٛدِس کھیٛاناونس، چاناونس۔ نبی تاجدار آسان ونان، کُس مسلمان چھُ افضل؟ ؤنِو، کُس مسلمان چھُ افضل؟ أي المسلم أفضل، أي الإسلام أفضل؟ کُس مسلمان چھُ افضل؟ نبی تاجدار فرموو، تٔمِس منٛز گژھن یِم یِم صفات آسٕنۍ۔ نمبر 1، أطعم الطعام۔ أطعم الطعام یعنی گوٚو لُکن آسہِ۔ أطعم الطعام۔ وتقرأ السلام۔ وتقرأ السلام۔ بیٚیہِ کیٛاہ آسہِ؟ سلام على من عرفت ومن لم يعرف۔ خواہ تٔمِس زانان آسہِ یا نہ زانان۔ سلام کر۔ السلام علیکم۔ السلام علیکم۔ ییٚمۍ کوٚر السلام علیکم 10، السلام علیکم ورحمۃ اللہ 20، وبرکاتہ 30۔ یعنی یہِ چھِ أمِس دُعا دِوان، السلام علیکم، اللہ تعالیٰ تھٲینی سلامت، عافیت کٔرِنۍ عطا۔ خبر کۭتۍ دُعا چھُس دِوان۔ السلام علیکم ورحمۃ۔ ترٛیٚیِم صفت کیٛاہ فرموو؟ أطعم الطعام وتقرأ السلام على من عرفت وصل الأرحام۔ وصل الأرحام، یہ رحم سے نکلا ہے، یعنی رشتہٕ دارن سۭتۍ آسہِ جوڑان، ژٹان نہٕ۔ وصلوا بالليل والناس نيام، بیٚیہِ آسہِ پران نٮ۪ماز تَمہِ ساتہٕ ییٚلہِ لُکھ آسن شۄنٛگِتھ، گوٚو تہجد۔ ییٚمِس منٛز یِم آسن، سُہ چھُ افضل مسلمان۔ کیٛاہ چھُ؟ افضل۔ اور اَتٮ۪ن بوزناوو تۄہہِ بہٕ لطیفہ تہٕ بیٚیہِ ییٚتہِ چھُ نُقطہٕ تہِ، نُقطہٕ چھُ یہِ۔ سُہ گوٚو یہِ کہِ یُس یہِ روایت چھُنہ کران صحابی، تٔمِس چھُ ناو عبداللہ بن سلام، لاسٹس کیٛاہ؟ میٖم۔ عبداللہ بن سلام، پٔکۍتو، أطعم الطعام، میٖم چھا؟ وتقرأ السلام، میٖم چھا؟ وصل الأرحام، میٖم۔ وصلوا بالليل والناس نيام، میٖم۔ یُس راوی، تٔمۍ سُنٛد ٲخری لفظ چھُ گژھان میٖمس پٮ۪ٹھ ختم، یِمن منٛز یِم ٲخری الفاظ، تِمن کیٛاہ چھِ؟ میٖم۔ بہرحال، یہِ چھُ مستقل آسان اکھ ٹاپِک، لیکن تۄہہِ گژھِ تھوڑا یاد۔ یہِ اوس نہٕ یتیٖمن کھیٛاناوان۔ اچھا، أسۍ گٔژھۍ یِمن لُکن۔ اَسہِ چھُ بوٚڑ بیٚیہِ اکھ بوزن وٲلۍ تُہۍ۔ اَسہِ چھُ بوٚڑ کانٛہہ دَپان، ہے، یہِ چھِنہ گٔمٕژ ابوٗ جہلس مُتعلق سورہ نٲزِل۔ یہِ چھِنہ گٔمٕژ فلٲنۍ کٲفرس مُتعلق۔ شانِ نزول چھُ خاص آسان، لیکن الفاظ حُکم چھُ آسان عام۔ اگر اَسہِ منٛز تہِ یِم زٕ صفت یِن لَبنہٕ، أسۍ چھِ یتیٖمن دِوان ڈَکہٕ اور بیٚیہِ چھِنہٕ کھیٛاناوان چاناوان۔ کٔشیٖرِ منٛز ییٖتِس کالس کھیٛاناوُن چاناوُن اوس، یہِ ٲس آفتو تہٕ بلیاتو نِش محفوٗظ۔ مےٚ کٔرۍزیو معاف۔ ینہٕ پٮ۪ٹھ اَسہِ مکانن کھٲلۍ یِم پور 10 10، بیٚیہِ کوٚر پوٗرٕ مکان بنٛد، کٲنٛسہِ نظر گژھِ نہٕ پٮ۪ن، نہ کھیٛانو کانٛہہ، نہ چانو۔ یہِ چھُ مےٚ باسان ہیٚکہِ واریاہ، بِلکُل۔ تَنہٕ پٮ۪ٹھ آیہِ آفت تہٕ بلیات۔ آفت تہٕ بلیات، بٮ۪مارِ زیادٕ۔ فویل للمصلین، وٲل ٲسِن نٮ۪ماز پرن والٮ۪ن خٲطرٕ۔ کٕمن؟ نٮ۪ماز پرن۔ بس تۄہہِ چھُو ونان تِم، یِم حظ أسۍ آے خانہ کعبہ پٔرِتھ، اَسہِ دیُت سجدہ۔ کیٛاہ دیُت؟ اَسہِ چھُ دِل پران نٮ۪ماز، جسم بس چھُنہٕ ضروٗری پرٕنۍ۔ أسۍ آے تہٕ پٔرِتھ نٮ۪ماز۔ تِم چھِ دِوان یِہوٚے آیت پیش۔ ہے، نٮ۪مازٮ۪ن چھُ کرُن پروردگار وۄہو، فویل لل، أڑٕے پران۔ کیٛاہ پران؟ بہٕ تہِ وٕچھ کیٛاہ چھُ، یِم کٕم نٮ۪ماز چھِ؟ الذین هم عن صلاتهم ساہون۔ تِم لُکھ یِم پننہِ نٮ۪مازِ چھِ بے خبر، یِم گٔے تِمے یِم نہٕ پرنٕے چھِ۔ ہے، نٮ۪ماز چھَنہ تِمن تہِ؟ وٲل چھِ تِمن یِم مصلین ٲسۍ، مُسلمان یِمن نٮ۪ماز پرٕنۍ ٲس، یِمن نٮ۪ماز، لیکن تِمو پٔر نہٕ کینٛہہ، پننہِ نٮ۪مازِ نِش چھِ غٲفِل، یہِ چھِ تِمنٕے خٲطرٕ۔ الذین هم یراءون، وۄنۍ اگر کُنہِ ساتہٕ پرن، وۄنۍ اگر کُنہِ ساتہٕ پرن۔ دِکھلاو کرن۔ چھا غفار کاکا، یہِ تہِ گژھِ تگٕنۍ نٮ۪ماز۔ آو ہُہ تہٕ بس دیُت زیوٗٹھ سجدہ۔ تتھ چھےٚ تران فِکرِ۔ دِکھلاو۔ نبی پاکو فرموو، مےٚ چھُ پننِس اُمتس پٮ۪ٹھ شرکُک اندیش۔ شرکُک؟ تِمو منٛز فرموو یہِ تہِ، ییٚمۍ صدقہٕ کوٚر ریا موٗجوٗب، فقد اشرک۔ من صلی یرائی فقد اشرک۔ ییٚمۍ صدقہٕ کوٚر دِکھلاو موٗجوٗب، شرک کوٚرُن۔ ییٚمۍ نٮ۪ماز پٔر دِکھلاو موٗجوٗب، کیٛاہ کوٚرُن؟ شرک۔ شرک۔ اچھا، ترٛیٚیِم کیٛاہ ٲس أمِس؟ وَيَمْنَعُونَ الْمَاعُونَ۔ بیٚیہِ اوس یہِ پیٖنٛتۍ پیٖنٛتۍ لۄکٕٹۍ لۄکٕٹۍ چیٖز حظ رُکاوان، دِونٕے اوس۔ کانٛہہ گوٚو کٲنٛسہِ ہمسایَس نِش نوٗنہٕ رَس، دیُن گژھِ، تِلہٕ رَس دیُن گژھِ۔ یہِ اوس لۄکٕٹۍ لۄکٕٹۍ چیٖز رُکاوان۔ یہِ اوس مان ژٕ یورٕ تِمن بے عزتی کران۔ لۄکٕٹۍ لۄکٕٹۍ چیٖز گٔژھِنۍ نہٕ رُکاوٕنۍ۔ کَتھ چھو تران فِکرِ؟ یُس یوٗتاہ دی، تَتھ چھُ پروردگار سٕنٛدِ طرفہٕ کیٛاہ؟ حفاظت۔ کَتھ آیا سمجھ؟ وۄنۍ پَرٕ بہٕ یوت لاسٹُک، تُہۍ کٔرِو خاموش۔ بسم الله الرحمن الرحيم. أرأيت الذي يكذب هم ساهون، الذين هم يراءون ويمنعون الماعون. صدقت يا رب العالمين. اللهم اغفر لنا قبل الموت، وارحمنا عند الموت، ولا تعذبنا بعد الموت، آمين۔ إنك على كل شيء قدير۔ آمين۔ پروردگار، یا اللہ، سٲنۍ عرض چھِ، درخواست چھِ، أسۍ چھِ چانہِ دربارٕکۍ گداگر، فقیٖر، مسکیٖن۔ اَسہِ چھِ نیکین ہٕنٛز ضروٗرت، اَسہِ چھِ جنتٕچ ضروٗرت۔ پروردگار، سون یہِ بِہُن تھاو قبوٗل، یہِ قرآن پاک پرُن تہٕ پرناوُن تھاو قبوٗل۔ یا اللہ، پروردگار، اَمہِ کہِ برکت کر اَسہِ ظٲہری دُشمنو نِش تہِ حفاظت، بٲطنی دُشمنو نِش تہِ حفاظت۔ اَمہِ قرآن پاک کہِ برکت، اَمہِ سوٗرٕ کہِ برکت، پروردگار، سٲنۍ تِم آبا و اجداد، اسلاف، اکابر، یار، دوست، بُزرگ، یِم ییٚمہِ دُنیا گٔمٕتۍ، تِمن کر مغفرت۔ آمین۔ پروردگار، یا اللہ، یہِ قرآن پاک بناو سانٮ۪ن زندگین خٲطرٕ، یا اللہ، راہِ مشعل۔ پروردگار، آمین۔ سانٮ۪ن زندگین خٲطرٕ بناو دستور، آمین۔ اَتھ پٮ۪ٹھ عمل کرُن سہل تہٕ آسان۔ آمین۔ پروردگار، یا اللہ، پروردگار، قرآن پاکُک فقاہت، یا اللہ، اَمیُک نوٗر، اَمیُک علم، یا اللہ، علمِ تفسیٖر، یا اللہ، پروردگار، اَمِکۍ اسرار و رموز سمجھاو اَسہِ، پروردگار۔ یا اللہ، مرنہٕ کِس دمس تام تھٲیزِ قرآن پاکس سۭتۍ وابستہٕ۔ آمین۔ یا اللہ، یِم تہِ قرآن پاکٕچ خدمت محنت کرن، پروردگار، تِہنٛز تھاو قبوٗل۔ آمین۔ اَمہِ برکت، یا اللہ، یہِ مسجد تھاو صحت و سلامت۔ آمین۔ اَسہِ سارنٕے سون یوٚتن یُن تھاو قبوٗل۔ آمین۔ یا اللہ، اَمہِ کہِ برکت کر سٲنۍ تمام صغیرہ کبیرہ گناہ معاف۔ آمین۔ رب اغفر وارحم وأنت أرحم الراحمين۔ آمين۔ بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم۔ آمين۔ اللهم ربنا لا تجعلنا فتنة للقوم الظالمين۔ آمين۔ ونجنا برحمتك من القوم الكافرين۔ آمين۔ اللهم إنا نجعلك في نحورهم، آمين، ونعوذ بك من شرورهم۔ آمين۔ بسم الله على نفسي وديني، بسم الله على أهلي ومالي وولدي۔ آمين۔ بسم الله على ما آتاني الله ربي لا أشرك به شيئا۔ الله أكبر، آمين۔ الله أكبر۔ لا إله إلا الله وحده لا شريك له، وأعز وأجل وأعظم مما أخاف وأحذر، وعز جارك وجل ثناؤك ولا إله غيرك۔ إن وليي الله الذي نزل الكتاب وهو يتولى الصالحين۔ آمين، آمين، آمين يا رب.